مِمبر پٮ۪ٹھ کھکھرِ والُن سر گژھِ أتھی آسُن مگر دستار گژھِ آسُن ووٚتھمُت یہِ کَرُن چھُ تہِ کَرُن چھُ خۄداے سٕنٛدِ باپتھ یہِ چھُنہٕ جہنمس تہِ یِہوے چھُنہٕ جنتس تہِ بینہِ مٔنٛزۍ ژھٕنِو نہٕ نہ جنتس سۭتۍ نہٕ جہنمس یُس بے دیٖن آسہِ نہ سُہ جنتس سۭتۍ نہٕ جہنمس سۭتۍ صرف یُس زَن دعوا کَرِ اے عبدُل حسن چھُ پے تہِ قۄران کَڑان چھُ وَنان قۄرانَس منٛز أمِس گوٚو حِصس روزُن ہمیشہٕ چھِ خۄداے سٕنٛز وَتھ ہُنٛد دعوا کرنہٕ سۭتۍ خۄداے سٕنٛز وَتھ یِوان رَٹنہٕ اگر زَن بہٕ غلط اِنسان چھُس تۄہہِ تَریو فِکرِ کہِ بہٕ چھُس وَنان اَکھ چیٖز کَران غلط تۄہہِ پٮ۪ٹھ چھُ فرض سَپدَن وٲجِب بہٕ مِمبر پٮ۪ٹھ کھکھرِ والُن وۄنۍ زَن وٲلِو تُہۍ مےٚ پَزی کھکھرِ دِیِو مےٚ چوب دَستار وٲلِو مےٚ کھسیٛا پوہر کِنہٕ وَسہِ نہ مےٚ کھسہِ تُہنٛدِ لایلہِ سۭتۍ تُہنٛدِ مےٚ بد یہِ پَنٕنۍ کِنۍ زلالت کرنہٕ سۭتۍ بہٕ وَنہٕ منٛز دوٚپ مےٚ کیٛاہ کوٚر پوٚز چھُنہٕ بَناوُن کیٚنٛہہ مےٚ کھسہِ پوہر مےٚ یہِ یَتھ ییٚمہِ موٗجوٗب بہٕ تۄہہِ رسوا اوسو کَرُن تُہۍ گٔیو تَتھ منٛز ناکام بٔلکہِ تۄہہِ چھُ سوبوٗر میون دستار تِتھ کٔنۍ والُن دستار گژھِ أتھی آسُن مگر دستار گژھِ آسُن ووٚتھمُت یہِ اَبا کَبا آسان تٕرٕ پَچہِ گٔری گژھان آسہِ أتھی مگر اَتھ آسان تٕرٕ پَچہِ گٔمٕژ ییٚمہِ دۄہ یہِ تَگیو کَرُن گوٚو تُہۍ چھُو حُسین اَسہِ چھُ اِمام رُ اَمَتَن یہِ حد وَنان نہ یُس زَن اِمام حُسین یزیٖدَس دوٚپُکھ یہِ ہسا چھُ رسول احمد سُنٛد جانشین اِمام حُسینَن ما ووت تٔمِس دستار چوب ما دِتنَس سُہ چھُ ٲخرَس تام وَنان خۄدایَس نِش چھُ حِساب خۄدا چھُ وٕچھان یہِ کَرُن چھُ تہِ کَرُن چھُ خۄداے سٕنٛدِ باپَتھ خۄدا چھُ ہر چیٖزَس حِساب ہٮ۪نہٕ وول ہر چیٖزَس اَکہِ دۄہ اِنتِقام سَزا یا جَزا دِنہٕ وول ایٖمان دۄہ ہوٚتُن ٲخری یِتھ کٔنۍ زیادٕ آشوٗرَس منٛز وَنان وَبَذَلَ مُحْجَتَهُ فِیک بَزَل کَرُن چھُ عربیَس منٛز وَنان بَزَل مُحْجَتَهُ فِیک سادٕ پٲٹھۍ اگر زَن یَژھو وَنُن اگر زَن کۄکرَس تہِ ذبح کَرو تٔمِس چھُ ییٚلہِ حلال ذبح پٲٹھۍ گژھان تٔمِس چھُ سورُے خوٗن نیران ٲخری قطرٕ تام مگر اَکھ قطرٕ چھُنہٕ نیران تٔمۍ سٕنٛدِ بدلہِ منٛز کیٚنٛہہ سُہ کیٛاہ چھُ سُہ چھُ دِلَس منٛز روزان تَتھ چھُ پھُٹہٕ رَتھ گژھان سُہ چھُنہٕ رو نیران کیٚنٛہہ سُہ چھُ پَتہٕ دِل مُژراونہٕ وِزِ سُہ خوٗن پیوٗت یِوان کَڑنہٕ دَپان اِمامَس تہٕ تٔمۍ سٕنٛدیو یارو دیُت ٲخری خوٗن قطرٕ ترٛانہِ تاکہِ لُکھ گژھن ہُشار عبادَ مِن الجَہالہ وَحیَ رَتَن تَعالٰی یِم گژھن ہُشار یِمن تَرِ فِکرِ کہِ یہِ اِمام صٲب یہِ کو اِمام صٲب چھُ وَتھ راوراوان تہٕ کو اِمام صٲب چھُ وَتھ ہاوان خۄدایَس